بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، آج ہم سبق 3 کہانیاں، اس کے سوالات لکھیں گے۔ پہلا سوال ہے، بندر کہاں رہتا تھا؟ بندر پوٗنٛز کتہِ اوس روزان؟ جواب ہے، بندر دریا کے کنارے ایک آم کے درخت پر رہتا تھا۔ پوٗنٛز یُس اوس، دریا کِس بٔٹھِس پٮ۪ٹھ أکِس اَمہٕ کُلِس پٮ۪ٹھ اوس یہِ روزان۔ دوسرا سوال ہے، بندر نے اپنی جان کیسے بچائی؟ پٔنٛزۍ کِتھ پٲٹھۍ بچوو پنُن جان؟ جواب، جب بیچ سمندر مگرمچھ نے بندر کو کہا کہ میری بیوی آپ کا دل کھانا چاہتی ہے، تو بندر نے چالاکی سے کہا کہ میرا دل درخت پر ہے، مجھے واپس لے جاؤ۔ واپسی پر بندر درخت پر ہی بیٹھ گیا۔ اس طرح بندر نے اپنی جان بچائی۔ یعنی ییٚلہِ منٛز باغ سمندرس مگرمچھن پوٚنٛز اوس تُلمُت دعوتہٕ خٲطرٕ، منٛز باغ وٲتِتھ ووٚننس، میٛٲنۍ یُس خانٛدارِنۍ چھِ، سُہ چھِ یژھان چون دِل کھیوٚن۔ پٔنٛزۍ ووٚننس چالٲکی سۭتۍ کہِ مےٚ چھُ دِل روٗدمُت کُلسٕے پٮ۪ٹھ، مےٚ نہِ ژٕ گۄڈٕ واپس۔ واپس وٲتِتھٕے بیوٗٹھ پوٚنٛز پتہٕ کُلسٕے پٮ۪ٹھ۔ یِتھ پٲٹھۍ بچٲو أمۍ پنٕنۍ جان۔ امیر آدمی نے کیا کیا؟ امیر موہنی کیٛاہ کوٚر؟ امیر آدمی نے بچے کا پاؤں اپنی گود میں لے کر کانٹا نکالا، اس کے زخم پر پٹی باندھی اور گھوڑے پر بٹھا کر اس کو گھر چھوڑ آیا۔ یعنی امیر انسان یُس اوس، شریف، نیک دل، أمۍ تُل أمِس بچہٕ سُنٛد کھۄر پننہِ کھۄنہِ منٛز رٔٹِتھ، کوٚڑنَس کُن نٮ۪بر۔ اَمہِ پتہٕ کٔرنَس اَمہِ کِس اَتھ زخمَس پٮ۪ٹھ گوٚنٛڈنَس بنڈیج تہٕ پتہٕ تُلُن پننِسٕے گُرِس پٮ۪ٹھ بیٚہنٲیِتھ واتنووُن گرٕ۔